یم چھ اس یم زو کباب تیار گسان تہ یتھے کین بناو اس باقی کباب تہ تہ یہ ایک سائیڈ یت دمو اس یت کین پھرن پھرن وچھ کنو یہ اتو سی دم بہ یت تہ کیز یوتا یت چیٹ لگے یوتا بنان اس کباب اصل از آلویز ہیلپ فل حبیب تھینک یو یو ویلکم یہ گئی پونچم بال تو یہ گئی اس شیم گو دیٹ مینس کہ بڑی بڑی شا کباب بنان اس یت ات کرو اس ادر اسلام علیکم آز بناو اس کباب کباب چھ وازوان اخ خاص ڈش یوان ماننا تو امچ خصوصیت چھ یہ کہ ات چھن تیل لگان کی یہ چھ تنگلن پیٹھ یوان بزنا تو پکیو کرو شروع اس گوڈنیتھ تراو اس یہ دسترخوان تل تو گوڈن چھ می یہ تخت تخت تھبو یہ دسترخوانس پیٹھ تکیاز یم از کباب چھ تم بناو اس یہ تختس پیٹھ یم اس دگن وی چھ مے نمت یہ مت مت چھ مے نمت ڈوڑ کلو تہ کوتا آسو بناو تو اکارڈنگلی تیچا نیو تھی مت یپر چھ مے یہ شراک تو شراک ست دگوک اس ات تھوڑا محنت لگان اڑ چھ بناو کباب مکسر گرائنڈرس منس تو مگر تک چھن تیوتا مزہ گسان کی یوتا یہ مینولی یت تختس پیٹھ چھ چیٹن ست گسان اتھے کن گسو اس تراوان تو ات گسو یہ دگان یپر اس حابل صوب تہ مے مدد کران حابل صوب چھ مے مدد کران تکیاز یہ اصل بچہ تو یل تہ بہ کوکنگ کر یا یل تہ بہ کیا کام کر تہ یہ چھ مے ہمیشہ مدد کران ہی از آلویز ہیلپ فل حابل تھینک یو یو ویلکم مازہ چھ یم شراک سیت اس یڈ دیوان دیوان چھ واریا تہ تھوڑا واریا محنت لگان تہ دین یڈ تہ سیٹ چھ دیوان سائز چھ اتھی گژھان گراس موٹر ڈیولپمنٹ تہ چھ اتھی گژھان دگان دگان درٛایہِ اتھ یم نٲر تہ تہٕ یہ تُج مےٚ اتھ تھوٚدُے کیازِ یہِ گژھِ نہٕ مےٚ کِہیٖنۍ تہٕ یتھ روزو أسۍ سیٹ دِوان دِوان یتھ سٹیجس منٛز ترٛاوو أسۍ یتھ نوٗنہٕ چمچہِ اکھ زیادٕ ترٛاوہوس نہٕ کینٛہہ تہٕ بیٚیہِ ترٛاوہوس یہِ مرژٕوانٛگن پاوڈر اکھ چمچہٕ بوٚڑ ہیوٗ تہٕ مرژٕوانٛگن تہِ نوٗن تہِ ترٲیِتھ دِمو أسۍ یتھ بیٚیہِ دگ دگ وۄنۍ گژھِ یہِ نوٗن تہٕ مرژٕوانٛگن یتھ اصل پٲٹھۍ رلُن تہٕ بیٚیہِ گژھِ یہِ پوٗرٕ مِہیٖنہٕ گژھُن رلاوو أسۍ أمِس شراکہِ سۭتۍ اتھ ژیٹ روزو أسۍ دِوان دِوان یوٗتاہ تۄہہِ ہیٚکتھ چھُ تیوٗتاہ دِیو ژیٹ تتھ چھُ اسہِ دسترخان تھوٚمُت اگر کینٛہہ پٔژھۍ تہِ پیٚیہِ تہٕ أسۍ تُلو سُہ تھوٚد پتہٕ رلاوو ییٚتھۍ سۭتی شراکھ چھِ مےٚ رٔٹمٕژ دۄنوٕنی اتھن منٛز تہٕ دۄنوٕے اتھو سۭتۍ دِمہٕ بہٕ یتھ ژیٹ تِکیازِ یوٗتاہ یتھ ژیٹ لگہِ تیوٗتاہ بنان اسہِ کباب اصل برپوٗر ہیٚمت چھِ کرٕنۍ تہٕ کباب خٲطرٕ چھِ یہِ مژھ اسہِ تیار کرٕنۍ ماشاء اللہ أسۍ چھِ وٕچھان یہِ کبابن خٲطرٕ یہِ مژھ یِژھ آیہِ ژیٹنہٕ ییٚمہِ شراکہٕ سۭتۍ یہِ گٔے مِہیٖنہٕ بیٚیہِ دِمہوس دگ تھوڑا سا چھِ واریاہ محنت لگان مےٚ کھوٚت شانٛش تہِ وۄنۍ أسۍ چھِ أسۍ منٛزٕ منٛزٕ بناوان اگرے اسہِ پوٚژھ یی کانٛہہ خاص پوٚژھ ییٚمِس أسۍ کباب چھِ یژھان تھاوان تو أسۍ ہیٚکو تٔمِس یہِ جلدی جلدی گرے کباب بنٲیِتھ تِکیازِ بازرٕ چھِ یِم کباب یِوان واریاہ درٛگۍ اگر أسۍ ہوٹلہٕ منٛز اَنو تہٕ بیٚیہِ چھُنہٕ آسان سُہ صاف تہِ کِہیٖنۍ بیسٹ چھُ کہِ گری بَنو تہٕ گری کوٚر ٹیسٹ چھُ مَس اَسہِ تَیار وۄنۍ چھِ مےٚ نِمٕژ یہِ بٔڑ بٲٹھ تہٕ یہِ کَباب مَس یۄس زَن چھِ یہِ ترٛاو بہٕ وۄنۍ ییٚتھۍ منٛزٕے تہِ زُلو یَتھ شراکہِ سۭتۍ تھوڑا سا تہٕ یہِ ترٛاوہون أسۍ ییٚتھۍ منٛزٕے تہٕ ییٚمہِ تختٕچ کٲم مۄکلے وۄنۍ تہٕ تُہۍ چھِو وٕچھان یَتھ چھِ یِہوٚے چرٕب ہیوٗ لاریومُت چھلُن چھُنہٕ اَسہِ وۄنۍ یہِ کِہیٖنۍ تِکیازِ چھلنہٕ سۭتۍ چھِ یہِ تختہٕ گژھان خراب أسۍ کیٛاہ کَرو یہِ چھِ اَکھ ٹِپ أسۍ ترٛاوو یَتھ نوٗنہٕ چَمچہِ اَکھ تہٕ یِہوٚے یِتھ کٔنۍ وٕچھِو یہِ چھُ یہِ چَرٕب آسان اَمہِ سۭتۍ پانَے تہٕ یِہوٚے تھاوو أسۍ یَتھ مٔتھٕے تہٕ پَتہٕ ییٚلہِ أسۍ یہِ نٮ۪کٕسٹ ٹایم یوٗز کَرو یہِ وَسہِ پانَے تہٕ أسۍ ہٮ۪کو پَتہٕ بیٚیہِ یوٗز کٔرِتھ تھوڑا سا پھَش دِتھ تہٕ یوٗز کٔرِتھ تہٕ یہِ باٹہِ منٛز ترٛٲوِتھ کیٛاہ کَرٕ بہٕ یَتھ ترٛاو بہٕ وۄنۍ یہِ لیٚدرِ چَمچہِ اَکھ بیٚیہِ ترٛاو بہٕ یَتھ یہِ زِر چَمچہٕ اَکھ اگر نہٕ تۄہہِ زیُر چھُ خۄش گژھان تہٕ تُہۍ ہیٚکِو یہِ اٮ۪وایِڈ تہِ کٔرِتھ اَسہِ چھُ خۄش گژھان زیُر تَوَے ترٛوو مےٚ یَتھ زیُر تہٕ لیٚدٕر ترٛٲیِتھ کیٛاہ کَرو أسۍ مےٚ چھِ اَتھَس منٛز یہِ ٹھوٗل حابیٖلَس تہِ چھِ اَتھَس منٛز یہِ ٹھوٗل تو أسۍ کیٛاہ کَرو حابیٖل توڑو اَسے
پھٹرٲیِتھ یِتھ کٔنۍ ترٛاو سا یہِ پھٹرٲیِتھ بیٹا چلو رَٹ سا ترٛاو سا یَتھ منٛز یِتھ کٔنۍ أسۍ اور چھِ مانڈان یِتھَے کٔنۍ رَلاوو أسۍ یہِ أسۍ مانڈو تیُت کال یوٗت کال نہٕ پوٗرٕ اَتھ یہِ سورُے مِکٕس گژھِ ٹھوٗل تہٕ وٕچھِو وۄنۍ گوٚو یہِ موٚٹ تہِ تہٕ وۄنۍ پھِرٕ بہٕ یہِ پلیٹَس منٛز تہٕ یہِ تھاو بہٕ وۄنۍ فرجَس منٛز کَم سے کَم أڑِس گَنٹَس تِکیازِ یہِ گژھِ تھوڑا سا شیپ ہِش رَٹہِ تہٕ پَتہٕ چھُ اَسہِ یہِ دَگُن بیٚیہِ پَتہٕ رَلاوو أسۍ اَتھ بیاکھ اکھ چیٖز تہٕ یُس مےٚ دوٚپوٕ تۄہہِ اَتھ رَلاوو أسۍ اکھ خاص چیٖز سُہ گوٚو یہِ دانِوَل دانِوَل چھِ مےٚ گرِ آنٛگنَس منٛزٕے روٗمٕژ یہِ ہایو مےٚ تُہۍ پٔتمہِ لَٹہِ تہٕ دانِوَل چھِ واریاہ خۄش گژھان یہِ چھِ پرٛٮ۪تھ کُنہِ سِنِس منٛز یِوان ترٛاونہٕ مےٚ چھِ پانَس خۄش گژھان یہِ تہٕ یِمن کَبابَن کَرو أسۍ یِہوے دانِوَل ایڈ یِم پٔتری تُلو أسۍ اَتھ یہِ دانِوَل کٔڑِتھ تہٕ یہِ صاف کٔرِتھ کیاہ کَرو أسۍ بیٚیہِ شراکہِ سۭتۍ یَتھ یِتھ کٔنۍ نیُک نیُک پیٖس یَتھ چھِ صحیح نیُک نیُک کَرُن ییٚمہِ شراکہِ سۭتی یَتھ چھِ زَبردست مُشُک آسان مےٚ چھِ یہِ مُشُک کَران واریاہ خۄش تہٕ بیٚیہِ چھِ یہِ گَرٕ کُلی دانِوَل فرٛٮ۪ش تہٕ یۄس یہِ وۄنۍ تَیار کٔرِتھ مَژھ تھایے مےٚ فرجَس منٛز اوٚڑ گَنٹہٕ گوٚو وۄنۍ ترٛاو بہٕ یہِ مَژھ ییٚتھۍ سۭتی تہٕ یہِ دانِوَل رَلاوو أسۍ تھوڑا دِمہوس بیٚیہِ دَگ دَگ یہِ چھِ دانِوَل رَلہِ اَتھ اچھا آہا ہا تُہۍ ہیٚکِو دانِوَل بَغٲر تہِ بَنٲیِتھ بَٹ دانِوَل چھِ خۄش کَران اَمہِ سۭتۍ چھِ اَتھ واریاہ مَزٕ گژھان تو یِتھ کٔنۍ تۄہہِ خۄش گژھِوٕ وِد آوُٹ دانِوَل تہِ ہیٚکِو تُہۍ یِم کَباب بَنٲیِتھ چھِ صحیح رَلاوُن یَتھ یہِ کَباب مَژھ چھِ سٲنۍ تَیار تہٕ وۄنۍ کیٛاہ کَرو أسۍ وۄنۍ تُلہٕ بہٕ یہِ بوٚڑ بوٚڑ حِصہٕ تہٕ اَتھ بَناو بہٕ یِتھ کٔنۍ بال ہِش یِتھ کٔنۍ أسۍ رِستہٕ چھِ بَناوان تہٕ بہٕ تھاوٕ یَتھ یِم بٔڑۍ بٔڑی تہٕ تھاوٕ بہٕ یِم یَتھ بانَس منٛز یورٕ بیٛاکھ کیٛازِ کَباب چھِ مےٚ بٔڑۍ بٔڑی بَناوٕنۍ تَوَے چھُس بہٕ بٔڑۍ بٔڑی یِم بالہٕ بَناوان اگر تۄہہِ کَباب آسِوٕ لۄکُٹ بَناوُن تہٕ تُہۍ ہیٚکِو لۄکُٹ شیپ تہِ تُلِتھ یِتھَے کٔنۍ تُلو أسۍ بیٛاکھ تہِ گژھو أسۍ بَناوان گژھو أسۍ ترٛاوان یَتھ منٛز یِم گٔے ژور بالہٕ یہِ گٔے اَسہِ پوٗنٛژِم بال تہٕ یہِ گٔے اَسہِ شیٚیِم گوٚو دیٹ میٖنٕز کہِ بٔڑۍ بٔڑۍ شےٚ کَباب بَنن اَسہِ اَتھ اگر أسۍ لۄکٕٹۍ لۄکٕٹۍ بَناوو تیٚلہِ بَنن اَسہِ زیادَے تہٕ یِم بالہٕ بَنٲیِتھ کیٛاہ کَرو أسۍ پیٛارو وۄنۍ أڑِس گَنٹَس تُہۍ ہیٚکِو ییٚتٮ۪ن یہِ فرٛجَس منٛز تہِ تھٲیِتھ تِکیٛازِ یہِ گژھِ تھوڑا سا ہاڈ تہٕ پَتہٕ ہٮ۪کو أسۍ اَتھ بَنٲیِتھ اگر نَے فرٛج چھُ تہٕ تیٚلہِ ہیٚکِو تُہۍ یِتھَے کٔنۍ أڑِس گَنٹَس پیٲرِتھ تہٕ پَتہٕ یوٗز کٔرِتھ اَسہِ چھِ یِم کَباب بٕزٕنۍ سیٖکَس پٮ۪ٹھ بٕزو أسۍ یِم تہٕ اَمہِ خٲطرٕ چھِ مےٚ یِم سیرِ لاجمَژٕ زیچھرٕ سان یِتھ کٔنۍ وٕچھِو تہٕ یَتھ ترٛاوو أسۍ وۄنۍ ژِنہِ تہٕ ژِنیو برونٛہہ ترٛاوو أسۍ یَتھ تھوڑا سا یہِ ژھۄٹھ تِکیٛازِ ژِنہِ دَزَن اَصٕل پٲٹھۍ وۄنۍ چھِ میٛانہِ منٛز یِم ییٚچھِ ہیٚچھِ ژِنہِ تہٕ یِم ترٛاوہوکھ أسۍ ییٚتھۍ منٛز یِتھ کٔنۍ تہٕ وۄنۍ چھِ اَسہِ یِم ژِنہِ زالنہِ تہٕ زالنہِ برونٛہہ ترٛاوو تھوڑا سا اَسہِ یَتھ یہِ میٚژِل کَترا تِکیٛازِ یہِ دَزِ اَمہِ سۭتۍ جلدی جلدی وۄنۍ زالو أسۍ یہِ یَتھ لوگُن وۄنۍ ہیوٚن وٕچھِو یہِ چھُ مےٚ سیٖکھ بوٚڑ سیٖکھ کَبابَن خٲطرٕ چھُ مےٚ مٔلۍ اوٚنمُت تہٕ یہِ گژھِ گَرِ تھاوُن تہِ تِکیٛازِ یہِ چھُ کَباب بَناونَس اَصٕل لَگان یہِ چھُ موٚٹ سیٖکھ تہٕ کیٛازِ وازٕ چھِ یِہوٚے سیٖکھ کَران استعمال یہِ چھَلَن بہٕ گۄڈنٮ۪تھ اَصٕل پٲٹھۍ وۄنۍ چھِ مےٚ یہِ کَولہِ منٛز دیُمُت آب تہٕ اَتھٕ یَتھ دِمہٕ بہٕ بیٚیہِ آبہٕ پھَش تہٕ یہِ بال تُلہون وۄنۍ یۄس مےٚ فرٛجَس منٛز تھٲومٕژ وۄنۍ زیٹھراوو أسۍ یہِ آرام سان اَتھٕ کَرو أسۍ بیٚیہِ أدٕرۍ کیٛازِ یہِ أدٕر روزِ یہِ چھِ زیٹھراوُن وَٹو أسۍ یہِ اَصٕل پٲٹھۍ چھُ اَسہِ اَکھ کَباب یَتھ ترٛوو مےٚ وۄنۍ بیٛاکھ یہِ زیٹھراوو أسۍ یہِ اَتھٕ کَرو أسۍ أدٕرۍ یورٕ تہِ تہٕ تَلہٕ تہِ تہٕ یورٕ تہِ وٕچھِو راڈ تھٲو اَسہِ یَتھ یِمَن تٮ۪نٛگلَن پٮ۪ٹھ وۄنۍ تہٕ یِم چھِ اَسہِ یِم زٕ کَباب تَیار گژھان تہٕ یِتھَے کٔنۍ بَناوہوکھ أسۍ باقٕے کَباب تہِ تہٕ یہِ اَکہِ سایڈٕ یِتھ دِمو أسۍ یِتھ کٔنۍ پھِرَن پھِرَن وٕچھِو چھِ تَلہٕ یِوان آرام سان اَنہوکھ أسۍ یِم وٕچھِو کَباب چھِ تَیار گژھان اَسہِ
کباب چھِ سٲنۍ وۄنۍ تیار تہٕ أسۍ کَڑہوکھ ییٚمہِ سیٖکہٕ منٛز یہِ تہٕ یَپٲرۍ چھُ یہِ سرپوش یہِ تُلَن بہٕ ماشاء اللہ وٕچھِو کِتھ زَبردست کَباب چھِ اَسہِ تیار تہٕ وۄمید چھِ زِ تُہۍ تہِ بَنٲوِو یِم کَباب گَرِ تہٕ پانہٕ تہِ کھیٚیِو تہٕ گَرِکۍ تہِ کھیٛانٲوٕکھ تہٕ اگر تۄہہِ پَسنٛد آوٕ تہٕ سٲنۍ چَنَل تہِ ٲسۍزیو سَبَسکرٛایب کَران بیٚیہِ ٲسۍزیو فالو بَٹَن تہِ دَباوان سۭتۍ سۭتۍ بیٚیہِ ٲسۍزیو وَنان اَسہِ کَمٮ۪نٛٹ سیٚکشَنَس منٛز کہِ کِژھ چھو تۄہہِ باسان یِم سانہِ ریسِپیٖز أسۍ مِلو بیٚیہِ تۄہہِ سۭتۍ بیٚیہِ کینٛژھن ریسِپِیَن سۭتۍ تُہۍ تھٲیزیو پَنُن خیال بِہِو رۄبَس حوالہٕ السلام علیکُم